السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وبعد. سورة الحجرات کٮ۪ن معانین مفاہیمن ہٕنٛدِس سلسلس منٛز یُس أسۍ آز ییٚتنَس یہِ جمع گٔے، اللہ تعالیٰ ہَس کُن کَرو دُعا، سُہ کٔرِن اَسہِ سارنٕے ہُنٛد یہِ سَمُن قبوٗل، بیٚیہِ دِن سٲنِس اَتھ سَمنَس اَندَر اخلاص تہٕ بیٚیہِ استقامت۔ اَمہِ برونٛٹھ کہِ أزکِس آیتِ کریٖمَس پٮ۪ٹھ کَرو کَتھ، گۄڈٕ کَرو آغازَس منٛز یِم زَن زٕ آیتِ کریٖمہ گُزرے، تِہُنٛد اعادٕ۔ گۄڈٕنِچ آیتِ کریٖمہ، چوٗنٛکہِ گۄڈَے آو یہِ مُقدِمَس منٛز عرض کرنہٕ کہِ ییٚمہِ سورہ شریٖفُک مضموٗن چھُ رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ ادب، بیٚیہِ یِم زَن کینٛہہ معاشرتی آداب چھِ آسان، سمٲجی آداب چھِ آسان، تَتھ سلسلس منٛز چھُ یہِ سورہ شریٖفہ۔ گۄڈٕنِچ آیتِ کریٖمہ، یا ایھا الذین آمنوا لا تقدموا بین یدی اللہ ورسولہ، اے مومنو، تُہۍ مہٕ ٲسِو اللہ تعالیٰ بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلم برونٛٹھ کَنٮ۪تھ پننہِ رایہِ پیش کران۔ تہٕ بیٛاکھ معنی یُس گُزریو کہِ تِمن برونٛٹھ مہٕ ٲسِو تُہۍ نیران۔ واتقوا اللہ، بیٚیہِ کھوژِو تُہۍ اللہ تعالیٰ ہس، ان اللہ سمیع علیم، بے شک چھُ اللہ تعالیٰ سٮ۪ٹھاہ بوزوُن بیٚیہِ سٮ۪ٹھاہ زانوُن۔ دوٚیِم آیت کریٖمہ چھےٚ، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی، اے مومنو، تُہۍ مہٕ ٲسِو آوازٕ پننہِ بُلند کران نبی صلی اللہ علیہ وسلمن ہٕنٛزِ آوازِ پٮ۪ٹھ۔ ولا تجہروا له بالقول کجہر بعضکم لبعض، بیٚیہِ مہٕ ٲسِو تِمن تِتھ پٲٹھۍ بَڑِ بولان، بَڑِ ناد دِوان، یِتھ پٲٹھۍ کہِ تُہۍ اکھ أکِس چھِو ناد دِوان۔ ان تحبط اعمالکم، یِتھ پٲٹھۍ ہٮ۪کن تُہنٛدۍ اعمال ضایع گٔژھِتھ، وانتم لا تشعرون، تۄہہِ آسہِ نہٕ تَمِچ خبرٕے۔ تہٕ یِتھ پٲٹھۍ وٕچھ اَسہِ کہِ یِمن دۄن آیتِ کریٖمن اندر چھُ اللہ تعالیٰ اَسہِ رسول اکرم صلی اللہ علیہ وسلمن برونٛٹھ نیرنس ممانعت کران، بیٚیہِ اللہ تعالیٰ سٕنٛدٮ۪ن احکامن تہِ برونٛٹھ نیرنس ممانعت کران۔ تہٕ بطور خاص چھُ ییٚتٮ۪تھ رسول صلی اللہ علیہ وسلمُن تذکر اَمہِ موٗجوٗب، تِکیٛازِ یہِ سورہ شریٖفہ چھُ تِہنٛدِس ادبس پٮ۪ٹھ مشتمل۔ تہٕ دوٚیِم یُس زن ہیٚچھناونہٕ آو ادب، یَتھ پٮ۪ٹھ راتچہِ مجلسہِ منٛز تفصیٖلاً کَتھ سَپٕز، سُہ گوٚو آواز تھاوٕنۍ پست رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز مجلسہِ اندر، یِتھ کٔنۍ اَمہِ پتہٕ کِس آیتِ کریٖمس منٛز اللہ تعالیٰ ہن فرموو کہِ ان الذین یغضون اصواتہم عند رسول اللہ، بے شک یِم لوٗکھ پست چھِ تھاوان پننہِ آوازٕ رسول اللہ صلی اللہ علیہ وسلمن نِش، اولئک الذین امتحن اللہ قلوبہم للتقوی، یِمے لوٗکھ چھِ تِم، یِہِنٛدۍ دِل اللہ تعالیٰ ہن پرہیزگٲری خٲطرٕ ژٲرۍ، لہم مغفرۃ و اجر عظیم، تِہنٛدِ خٲطرٕ چھِ بخشش بیٚیہِ بوٚڑ اجر۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ مغفرت، بیٚیہِ کٔرِن اَسہِ تہِ بٔڑِس اجرس تہٕ ثوابس اُمیدوار۔ آز یُس زن آیاتِ کریٖمہ، اَمہِ پتہٕ یِم زن زٕ آیاتِ بینات چھِ، تِمن پٮ۪ٹھ سپدِ کتھ۔ یِمن منٛز تہِ چھُ اللہ تعالیٰ یِہوٚے رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ ادبُک مضموٗن جٲری تھٲوِتھ فرماوان، ان الذین، بے شک یِم لوٗکھ، ینادونک، تۄہہِ چھِ ناد دِوان، من وراء الحجرات، تُہنٛدیو حجراتو پٔتمہِ طرفہٕ، اکثرہم لا یعقلون، تِمن اندرٕ چھِنہٕ اکثر عقل تھاوان۔ ولو انہم صبروا، بیٚیہِ اگر تِم صبر کرہن، حتی تخرج الیہم، یوٚتامَتھ کہِ تُہی نیٖرِہِو تِمن نِش، لکان خیرا لہم، یی اوس یِہنٛدِ خٲطرٕ بہتر۔ واللہ غفور رحیم، بیٚیہِ چھُ اللہ تعالیٰ سٮ۪ٹھاہ بخشن وول تہٕ رحم کرن وول۔ یِتھ پٲٹھۍ چھِو تُہۍ وٕچھان، یَتھ آیتِ کریٖمَس منٛز چھُ اللہ تعالیٰ اکھ، بلکہِ وَنو أسۍ أکِس واقعس کُنَتھ اِشارٕ کران، یِتھ پٲٹھۍ کہِ بعض لوٗکھ آے رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ مُلاقاتس خٲطرٕ۔ کینٛہہ رِوایتس منٛز چھُ آمُت بعض لوٗکھ، کینٛژن رِوایتن منٛز چھُ آمُت، مطلب، مُقرر کٔرِتھ ناو تٔمۍ سٕے صحابی سُنٛد، ییٚمِس مُتعلق عمر فاروق رضی اللہ تعالیٰ عنہ دِژو مشورٕ کہِ یہِ سوٗزِون تُہۍ قبیلہ بنو تمیٖمس کُنَتھ گورنر بنٲوِتھ۔ سُہ گوٚو اقرع بن حابس رضی اللہ عنہ۔ تِہُنٛد ذِکِر چھُ آمُت، تِہُنٛد ناو چھُ آمُت صحیح رِوایتس منٛز کہِ تِمے آے اَکہِ وِزٮ۪ن رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن حجراتن پٔتمہِ طرفہٕ۔ ادب تہِ چھُ یِہوٚے، طریٖقہٕ کار تہِ چھُ یِہوٚے کہِ ییٚلہِ اَسہِ کُنہِ جایہِ گژھُن آسہِ، أسۍ گژھو دروازٕ کِنۍ کِنہٕ پٔتمہِ طرفہٕ مکانس؟ أسۍ گژھو دروازٕ کِنۍ۔ تہٕ گوٚو، گۄڈٕنِچ مُخالفت گٔے اَتہِ نَس یہِ کہِ شخص آو حجراتن ہٕنٛدِ پٔتمہِ طرفہٕ۔ یُن اوس، یُس زَن پراپر طریٖقہٕ اوس، سُہ اوس دروازٕ کِنۍ یُن۔ اَمہِ پتہٕ چھِ کران یِم، یِم چھِ ناد دِوان۔ ناد دِنَس منٛز چھِ اَکھ رِوایت وَنان، تِمو ووٚن، "یا محمد، یا محمد۔" بیٛاکھ چھُ وَنان، تِمو ووٚن، یا رسول اللہ۔ بہرحال، اگر یا محمد ییٚمہِ ساتہٕ تِمو ووٚن، اَتھ پٮ۪ٹھ یہِ چھِ بیٛاکھ اَکھ، یَتھ أسۍ وَنو، غلطی یا سہو یا خلاف ورزی۔ سۄ چھِ یہِ کہِ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، اگر یُس اِنسان تِمن ناد دی ہا، تٔمِس اوس تِہنٛدیو القابو سۭتۍ تِمن ناد دیُن، یِتھ پٲٹھۍ کہِ اگر وننہٕ یی ہا، مثلاً، یا رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ کہِ صحابہ کرام رضی اللہ عنہم اکثر و بیشتر اَمی لفظہٕ سۭتۍ یا اَمی لقبہٕ سۭتۍ ٲسۍ کلام کران رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ۔ گوٚو، دوٚیِم غلطی چھِ اَتھ منٛز یہِ کہِ تِمو کوٚر لفظ استعمال یا محمد، یِتھ پٲٹھۍ زن اکھ روایت چھِ ونان۔ ترٛیٚیِم غلطی چھِ یہِ کہِ تِمو کٔر آواز بُلند۔ مطلب، وۄنۍ اگر کانٛہہ شخص آو، اگر یہِ مکان کہِ پٔتمہِ طرفہٕ یی، یہِ چھِ، مطلب، اِنسانَس باسان کیٛاہ تامَتھ چھِ مجبوٗری۔ پَتہٕ ییٚلہِ سُہ زیادَے کرٛیکھ لاگہِ، یعنی یہِ چھُ باسان زیادَے کیٛاہ تامَتھ خطرٕ۔ وۄنۍ ییٚلہِ یہِ آسہِ معاملہٕ سپدان محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، اَتھ منٛز چھِ یِم سارے مخالفت جمع گژھان، پٔتمہِ طرفہٕ یُن، بیٚیہِ ناو ہٮ۪تھ تِمَن اَمہِ آیہِ ناد دیُن، بیٚیہِ اَمہِ پَتہٕ بَڑِ بَڑِ بولُن۔ تہٕ أتھۍ پٮ۪ٹھ چھِ اللہ تعالیٰ یِم آیاتِ، یہِ بینات، یِم زٕ آیاتِ کریمہ نازل کران، یا یِمن آیاتن منٛز تَتھ واقعس کُن اِشارٕ کران، فرمان، "إن الذين ينادونك من وراء الحجرات"، بے شک یِم لوٗکھ تۄہہِ حجراتن ہٕنٛدۍ پٔتمہِ طرفہٕ چھِ ناد دِوان۔ اکثر گوٚو، یَتھ منٛز چھِ ترٛٮ۪نؤنی چیٖزن کُن اِشارٕ۔ اکھ گوٚو حجراتو پٔتمہِ طرفہٕ یُن، یُس زن صحیح طریٖقہٕ چھُنہٕ۔ دوٚیِم گوٚو نادُک لفظ، اکھ گوٚو یدعوک، یعنی تِم چھِ تۄہہِ ژھانٛڈان، سُہ تَتھ منٛز اوس، مطلب، تَتھ منٛز آسہِ ہا آہستہٕ آواز، یعنی، مگر ینادونک، یعنی یِم چھِ ناد، یَتھ أسۍ وَنان چھِ پننہِ زبٲنۍ منٛز کرٛٮ۪کہٕ ناد لاگان۔ تہٕ ترٛیٚیِم کَتھ چھِ لفظٕچ، یا محمد وَنُن، یُس زَن حدیث مبارک چھُ واضح کران۔ أتھۍ چھُ اللہ تعالیٰ فرمان، "إن الذين ينادونك من وراء الحجرات"، بے شک یِم لوٗکھ تۄہہِ حجراتو پٔتمہِ طرفہٕ ناد چھِ دِوان، "أكثرهم لا يعقلون"، اَمہِ پتہٕ چھُ اللہ تعالیٰ فرمان، یِمو منٛز چھِنہٕ اکثر سمجھان، یِمن اندر چھِنہٕ اکثر عقلہِ کٲم ہٮ۪وان۔ اگر یہِ اَکوے نفر اوس، تہٕ تیٚلہِ کِتھ پٲٹھۍ آو یہِ وَننہٕ، "أكثرهم لا يعقلون"، تِمو منٛز چھِنہٕ اکثر عقلہِ کٲم ہٮ۪وان؟ یہِ چھُ کُنہِ ساتہٕ زبٲنۍ ہُنٛد اسلوٗب آسان، مگر یہِ چھِ تادیبی کاروٲیی آسان بعضے أکسٕے نفرس خلاف تہِ۔ یعنی اِشارٕ چھُ آسان تَمہِ آیہِ کہِ یِم لوٗکھ یہِ کرن، تِہُنٛد چھُ یہِ حال۔ حالانکہِ یہِ چھِ آسان أکۍ نفرن تہِ بعضے غلطی کٔرمٕژ، ییٚمِس زن تٔمِس اَتھ منٛز تربیت چھِ یِوان کرنہٕ۔ تہٕ وۄنۍ اگر یہِ واریاہن لوٗکن ہُنٛد آسہِ واقعہ سپدیومُت، تہٕ تیٚلہِ چھُنہٕ اَتھ منٛز کانٛہہ اِشکالٕے۔ اَمہِ پتہٕ چھُ رب فرمان، اکثر چھِنہٕ یِم سمجھان، یعنی یِم چھِنہٕ عقلہِ کٲم ہٮ۪وان۔ ییٚتہِ پٮ۪ٹھ چھُ گژھان عقلہِ ہُنٛد استعمالٕچ کَتھ۔ تہٕ أسۍ چھِ وٕچھان کہِ قرآنِ کریٖمَس منٛز چھُ اَسہِ یہِ سمجھاونہٕ آمُت کہِ عقل چھِ اَکھ نعمت اَکھ، تہٕ عقلہِ ہُنٛد گوٚژھ اِنسان استعمال کَرُن۔ یِم چھِ کینٛہہ چیٖز بُنیٲدی طور یاد تھاوٕنۍ۔ عقل چھِ اَکھ نعمت اَکھ اللہ تعالیٰ سٕنٛز۔ نمبر 2، عقل گوٚژھ اِنسان استعمال کَرُن، عقل چھَنہٕ ؤٹِتھ تھاوٕنۍ کینٛہہ، یِتھ پٲٹھۍ بعض لوٗکھ چھِ سمجھان۔ نمبر 3، وۄنۍ اگر کُنہِ جایہِ عقل أکِس اِنسانَس ٹکراوِ شرعس سۭتۍ، تَتٮ۪تھ چھِ ترجیح شرعس، نہ کہِ عقلہِ۔ پتہٕ چھِ اَسہِ وٕچھُن قرآنِ کریٖمَس منٛز یِم زَن صفات چھِ عقلہِ والٮ۪ن ہٕنٛدۍ، یعنی یِم عقلہِ کٲم چھِ ہٮ۪وان وغیرہ، چاہے سُہ اولو الالباب کہِ ناوٕ سۭتۍ ٲسۍتن یا بیٚیہِ کُنہِ عقلہِ ہٕنٛدِ لفظہٕ کہِ سۭتۍ ذِکِر ٲسۍتن۔ تہٕ سُہ چھُ قرآنِ کریٖمَس منٛز مضموٗن۔ اَسہِ دیُت حال حالٕے پروگرام اَکھ اسلام آبادَس منٛز، العقلیت الاسلامیہ، یعنی اسلامک ریشنلزم۔ تَتھ منٛز اگر کانٛہہ اِنسان یَژھِ بوزُن، تَتھ منٛز چھِ تَمِکۍ واریاہ تفصیٖلات گُزریمٕتۍ، سُہ چھُ موجوٗد تہٕ وٕچھُن گوٚژھ۔ تِکیٛازِ یَتھ زمانَس منٛز یُس زَن العقلانیین چھِ، یعنی عقل پرست یِمَن وَنان چھِ، ریشنلسٹس، تِم چھِ اَکھ بوٚڑ بارٕ، مطلب، یَتھ أسۍ وَنو خطرٕ تہٕ زَرٮ۪ر ایٖمانَس خٲطرٕ۔ تِم چھِ واریاہَن قرآن و سُنت کٮ۪ن بیانَن رد کران، یہِ ؤنِتھ کہِ یہِ چھُنہٕ سانہِ عقلہِ پٮ۪ٹھ پوٗرٕ وُتران۔ تہٕ تَتھ بیانَس منٛز چھِ تَمیُک بَڑٕ یہِ وضاحت کہِ کِتھ پٲٹھۍ چھِ تِمَن لوٗکَن ہُنٛد یہِ نظریہ واہی، تہٕ کِتھ پٲٹھۍ چھِ تِم، مطلب، دھوکَس منٛز مُبتلا۔ مطلب، اِنسان، ساروی کھۄتہٕ بٔڑ کَتھ چھِ یِہوٚے کہِ اِنسان چھُ بعضے کانٛہہ چیٖز أچھو وٕچھان، مگر سُہ چھُنہٕ تہِ آسان یہِ سُہ وٕچھان چھُ۔ تہٕ سُہ چھُ مانان، اگر کٲنٛسہِ اِنسانَس پرٛژھو، دَپوس، "چانہِ أچھ ہٮ۪کہٕ نہٕ غلطی کٔرِتھ، یعنی ژٕ ہٮ۪کہٕ وٕچھنَس منٛز غلطی کٔرِتھ؟" جواب کیٛاہ چھُ؟ آ یا نہ؟ جواب دِیِو حظ۔ ہیٚکہِ نا کٔرِتھ؟ بعضے چھِ أسۍ کٲنٛسہِ کران سلام، پَتہٕ چھِس وَنان، "مےٚ حظ گوٚو برونٛہہ، تُہۍ چھِو فلٲنۍ"، مگر تُہۍ چھِو نہٕ۔ گوٚو، أسۍ چھِ سٲری زانان کہِ أسۍ چھِ غلطی۔ یِتھَے پٲٹھۍ بعضے زبان، زبان چھِ أمِس، مطلب، یہِ چھُ کُنہِ ساتہٕ کَتھ کَران، پَتہٕ چھِ دَپان، "ہے، مےٚ حظ دیٖزیو معٲفی، مےٚ اوس نہٕ یہِ وَنُن۔" گوٚو، زبان تہِ چھِ ہٮ۪کان غلطی کٔرِتھ۔ پرٛٮ۪تھ کُنہِ، یِتھَے پٲٹھۍ پرٛٮ۪تھ کُنہِ عضوٗ یُس اِنسان سُنٛد چھُ، سُہ چھُ مانان کہِ اَتھ منٛز ہیٚکہِ غلطی گٔژھِتھ۔ عقل ہیٚکہِ نا غلطی کٔرِتھ؟ ریشنلسٹن ہُنٛد، عقل پرستن ہُنٛد ساروی کھۄتہٕ بوٚڑ بارٕ بے عقل حظ چھِ یِہوٚے کہِ تِم چھِ سمجھان عقل کرِ نہٕ غلط کینٛہہ۔ ییٚلہِ کہِ زن تِم چھِ پانہٕ تہِ مانان پنٕنۍ واریاہ فٲصلہٕ کالٕکۍ یِم عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ تِمو کٔرمٕتۍ چھِ آسان، صُبحس دپان تِمن یِم چھِ غلط۔ یا اکھ ریشنلسٹ ونان چھُ اکھ دٔلیٖل، بیٛاکھ چھُ کران تتھ اِنکار۔ گوٚو، یہِ چھُیی نہٕ کانٛہہ سُہ، مطلب، مصدر اکھ، سورُس اکھ، ییٚمہِ سۭتۍ أسۍ فٲصلہٕ کرو حقیٖقتن ہُنٛد۔ بہرحال، عقلہِ ہُنٛد استعمال چھُ کرُن، مگر تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ باقین نعمتن ہُنٛد استعمال چھِ کران۔ کانٛہہ اِنسان ہیٚکہِ نہٕ ؤنِتھ، "بہٕ کرٕ اَتھُک استعمال آزادانہٕ یا أچھن ہُنٛد استعمال آزادانہٕ، یہِ مےٚ خۄش گژھِ تہِ وٕچھ۔" تہِ چھِو تُہۍ زانان، کینٛہہ چیٖز چھِس حلال، کینٛہہ چھِس حرام۔ یِتھَے پٲٹھۍ بوزُن، کینٛہہ چیٖز چھِس صحیح، کینٛہہ چیٖز چھِس غلط۔ یِتھَے پٲٹھۍ اَتھٕ استعمال کَرُن، کُنہِ جایہِ چھُس صحیح، کُنہِ جایہِ چھُس غلط۔ یِتھَے پٲٹھۍ چھُ عقلہِ ہُنٛد تہِ، کُنہِ جایہِ چھُ اَمیُک استعمال صحیح، کُنہِ جایہِ چھُ غلط۔ بہرحال، یِمن لوٗکن مُتعلق فرموو اللہ تعالیٰ ہن، "أكثرهم لا يعقلون"، یِم چھِنہٕ، کٲشرِس منٛز وَنو أسۍ صاف لفظن منٛز، یِم چھِنہٕ عقلہِ کٲم ہٮ۪وان۔ گوٚو، اگر اکھ اِنسان عقلہِ تہِ کٲم ہیٚیہِ ہا، سُہ سمجھِ ہا یہِ کہِ آداب کیٛاہ چھِ۔ بعض اِنسانن نِش چھِنہٕ شرع آسان، مطلب، شرعی معلوٗمات، مگر تِمن چھِ عقل آسان۔ عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ تہِ چھِ تِم، چوٗنٛکہِ دیٖن چھُ دیٖنِ فطرت، دیٖنِ اسلام چھُ دیٖنِ فطرت، تَوَے کِنۍ چھُ اکھ اِنسان اگر عقلہِ صحیحس تہِ کٲم ہیٚیہِ، سُہ واتہِ تَمہِ ذٔریعہٕ تہِ واریاہن شرعی احکامن تام، اگرچہِ سارنٕے منٛز واتہِ نہٕ۔ تِکیٛازِ عقل چھَنہٕ کٲفی کینٛہہ۔ یہِ چھِ بیٛاکھ علماء کران رد تِمن، یِم عقلہِ پٮ۪ٹھٕے انحصار چھِ کران۔ دَپان چھِکھ، اگر عقل کٲفی آسہِ ہا، تیٚلہِ کیٛازِ کرِ ہا رب وحی نازل؟ گوٚو، رب سُنٛد وحی نازل کرنُک مطلبٕے چھُ یِہوٚے کہِ عقل چھَنہٕ سٮ۪ٹھاہ۔ اَتھ چھِ ضروٗرت وحیُک سپورٹ، تہٕ اَوَے کِنٮ۪تھ کوٚر اللہ تعالیٰ ہن وحی نازل۔ مگر بہرحال، اگر اکھ اِنسان عقلہِ کٲم ہیٚیہِ، گۄڈٕنیتھٕے سمجھان تِم یہِ کہِ پٔتمہِ طرفہٕ گژھُن حُجراتن، یہِ چھُنہٕ صحیح۔ دوٚیِم یہِ کہِ کرٛیکھ لاگٕنۍ، یہِ تہِ چھَنہٕ صحیح۔ ترٛیٚیِم یہِ کہِ یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یِہُنٛد نامِ مُبارک پیٚیہِ ادبہٕ سان ہیوٚن۔ یہِ چلہِ نہٕ اَتہِ کہِ یہِ چھُنہٕ نعوذ باللہ زید بکر کہِ أسۍ یِتھ پٲٹھۍ خۄش گژھِ تِتھ پٲٹھۍ ہٮ۪مو أسۍ یِہُنٛد ناو۔ تہٕ یہِ چھُ اللہ تعالیٰ تِہنٛزِ عقلہِ پٮ۪ٹھ، یَتھ أسۍ وَنو، ضرب لگاوان۔ تہٕ فرمان رب کہِ "أكثرهم لا يعقلون"۔ اَمہِ پتہٕ فرمان، "ولو أنهم صبروا"، وۄنۍ اگر یِم صبرٕے کرہن، "حتى تخرج إليهم"، یوٚتامَتھ کہِ تُہی نیٖرِہِو یِمن تام۔ یہِ چھُ أکِس اِنسانَس زِٹھِس سۭتۍ یا بعضے ہٮ۪کو ؤنِتھ اُستادَس سۭتۍ تامَتھ ادب یِہوٚے کہِ اگر اِنسانَس کٲنٛسہِ اُستادَس نِش آسہِ، یہِ چھِ أسۍ الحمدللہ آز وٕچھان، سرزمیٖنِ عربَس پٮ۪ٹھ چھِ یِم چیٖز، مطلب، آز تہِ لَبنہٕ یِوان الحمدللہ۔ کہِ اُستادَن ہُنٛد کوٗتاہ احترام چھُ۔ اگر ییٚتٮ۪تھ لاگہٕ بہٕ کینٛہہ وَنُن، تُہۍ، مطلب، تۄہہِ یی نہٕ یقیٖنٕے۔ مگر الحمدللہ تِم شاگرد تہِ چھِ موجوٗد، تِم اُستاد تہِ چھِ موجوٗد، یِم زَن برابر یِتھٮ۪ن ادبَن پٮ۪ٹھ، یِتھ پٲٹھۍ امام مالک رحمۃ اللہ فرمان ٲسۍ، یا یِتھَے پٲٹھۍ مزیٖد بعض اسلافَن نِش چھِ کہِ تِم کِتھ پٲٹھۍ ٲسۍ پنٛنٮ۪ن اُستادَن سۭتۍ ادب کران۔ کانٛہہ اوس یہِ کہِ سُہ اوس، اگر کِتاب ورُق پھِرِ ہا سُہ، سُہ اوس دَپان، بہٕ اوسُس نہٕ بہرٲنی پھِرنَس زورٕ، تاکہِ اَمہِ کہِ آوازِ سۭتۍ ما گژھِ خلل میٲنِس اُستادَس۔ یِتھَے پٲٹھۍ بعض کہِ تِم ٲسۍ گژھان، اگر اُستاد سُنٛد دروازٕ آسہِ ہا کھٹکھٹاوُن، تِم ٲسۍ نَمو سۭتۍ، نہ کہِ اَتھو سۭتۍ وایان۔ بہرحال، یِم چیٖز چھِ آدابَن ہٕنٛدۍ، یِم زَن آز تہِ چھِ الحمدللہ معمول بِہی، یعنی یِمَن پٮ۪ٹھ چھُ عمل سپدان۔ تہٕ یہِ ادب چھُ ہیٚچھنہٕ آمُت یِموٕے آیاتو منٛز، یِم زَن رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس بارس منٛز نازل گٔے۔ فرمان رب، "ولو أنهم صبروا حتى تخرج إليهم"، تِکیٛازِ رسول صلی اللہ علیہ وسلم، وۄنۍ وٕچھو ییٚتنَس کیٛازِ فرمو ربن کہِ اگر تُہۍ صبر کٔرِہو یوٚتامَتھ کہِ تِم نیرہن۔ تِکیٛازِ تِم ٲسۍ نہٕ یِتھ پٲٹھۍ، مثال، یَتھ زمانَس منٛز چھِ أسۍ سٲری نفسی نفسی ہٕنٛدِس عالمَس منٛز۔ تِمو اوس پَنُن پان وقف کوٚرمُت اُمتَس خٲطرٕ۔ اس لیے ٲسۍ نہٕ تِم زیادٕ پننہِ نجی زندگی خٲطرٕ بیٚہان، یِتھ پٲٹھۍ أسۍ چھِ بیٚہان مثلاً۔ أسۍ چھِ پننہِ نجی زندگی خٲطرٕ بیٚہان، یا ذاتی زندگی تہٕ بس۔ مگر تِمو اوس وقف کوٚرمُت، تِم ٲسۍ آسان لوٗکن ہٕنٛدی خٲطرٕ ہمیشہِ حاضر۔ تہٕ تَوَے اوس تِہُنٛز یِہوٚے کوٗشِش تہِ آسان، طریٖقہٕ تہِ آسان یہِ کہِ تِم نیرن لوٗکن ہٕنٛدِ خٲطرٕ۔ تہٕ اس لیے یہِ اوس یقیٖنی کہِ اگر تھوڑا تہِ صبر کرنہٕ یی ہا، یا اگر پتہٕ کُنہِ طریٖقہٕ یہِ خبر تہِ یی ہا دِنہٕ کہِ نیٚبرٕ کنہِ حظ چھُ کانٛہہ انتظارس، تہٕ رسول اللہ صلی اللہ علیہ وسلم نیرہن جلدی سان، اہتمام سان، یُتھ نہٕ یِنہٕ والٮ۪ن کانٛہہ تیوٗت زیادٕ انتظار پیٚیہِ ہا کرُن، یُس تِہنٛدِ خٲطرٕ مشقت آسہِ ہا۔ تہٕ یی چھُ فرمان رب، "ولو أنهم صبروا حتى تخرج إليهم لكان خيرا لهم"۔ پتہٕ چھُ رب فرمان، وۄنۍ چھُ یُتھُے یہِ کتھ آیہِ، اَتہِ آو اقرع بن حابس سُنٛد تہِ ذِکِر رضی اللہ عنہ، یا مزید اگر لوٗکھ ٲسۍ تہٕ تِم تہِ ٲسۍ صحابہ رضی اللہ عنہم۔ تہٕ پتہٕ چھُ اِنسان دَپان، تیٚلہِ چھِنہٕ صحابو یہِ غلطی کٔرمٕژ۔ یِتھ پٲٹھۍ بہٕ بار بار چھُس عرض کران، یِم نۄقطہٕ ییٚلہِ یِوان چھِ، تہٕ پتہٕ چھِ گُستاخانِ صحابہ یِم چھِ، تِم چھِ یِتھٮ۪ن نۄقطن ہُنٛد تُلان غلط استعمال تہٕ کران صحابہ رضی اللہ عنہم ہٕنٛدِس عظمتس پٮ۪ٹھ حملہٕ۔ مگر رب، مےٚ چھُ بار بار یہِ عرض کوٚرمُت اکھ چیٖز کہِ ییٚلہِ تہِ رب قرآنِ کریٖمس منٛز صحابہ رضی اللہ عنہمن ہٕنٛز لغزش ہُنٛد ذِکِر چھُ کران، تَمہِ پتہٕ چھُ سُہ صراحتاً یا کنایتاً تِہنٛدِ بخشش ہُنٛد ذِکِر کران۔ یا تہِ چھُ آسان کُنہِ ساتہٕ واضح پٲٹھۍ کہِ ربن کوٚر تِمن مغفرت، نتہٕ چھُ آسان تَمہِ پتہٕ ذِکِر، اللہ تعالیٰ چھُ سٮ۪ٹھاہ بخشن وول تہٕ رحم کرن وول یا توبہٕ قبوٗل کرن وول۔ یہِ چھُ آسان اِشارٕ کہِ ربن کوٚر تِمن مغفرت، تِمن کوٚر ربن رحم۔ ییٚتنس تہِ چھُ رب فرماوان، "واللہ غفور رحیم۔" لاسٹس پٮ۪ٹھ کیٛاہ؟ کہِ اللہ تعالیٰ چھُ سٮ۪ٹھاہ بخشن وول تہٕ اللہ تعالیٰ چھُ سٮ۪ٹھاہ رحم کرن وول۔ گوٚو اِنسان سُنٛد یہِ سونٛچُن، بس تیٚلہِ آسہِ نہٕ ربن ہُمِس بخوشمُت، ییٚمِس بخوشمُت، یہِ چھُ غلط۔ تہٕ یہِ چھُ ربٕے زانان کہِ تس کٔمِس کمہِ وِزِ چھُ بخشُن، تہٕ اللہ تعالیٰ کٔرِن یتھ جماعتس تہِ معاف۔ عموٗمی پٲٹھۍ یُس زن وۄنۍ خلاصہ کلام توٚر فِکرِ، سُہ گوٚو ادب رسول اکرم صلی اللہ علیہ وسلم۔ تِہُنٛد ادب چھُ، أسۍ کیٛاہ ہٮ۪کو ؤنِتھ، دیٖنِ اسلامُک خلاصہٕ، بلکہِ أسۍ وَنو کہِ یہِ چھُ دیٖنِ اسلام کیو بُنیادو منٛز۔ یِتھ پٲٹھۍ توحیٖد چھُ بُنیاد، یِتھَے پٲٹھۍ چھُ بُنیادو منٛز اکھ بُنیاد رسول اکرم صلی اللہ علیہ وسلم ادب۔ اتھ ادبس منٛز چھِ لوٗکھ گٔمٕتۍ افراط تہٕ تفریطٕکۍ شِکار، تہٕ اعتدالٕچ وتھ چھِ درمیٲنی، یہِ چھُ زانُن۔ أتھۍ نۄقطس پٮ۪ٹھ کرو أسۍ اختتام۔ چوٗنٛکہِ بُتھِ چھُ بیٛاکھ اکھ مضموٗن اتھ سورہ شریٖفس منٛز یِنہٕ وول، توے کرو ادبٕچ کتھ ییٚتنٕے کنکلوٗڈ انشاءاللہ۔ مے بی پتہٕ ما یی کانٛہہ نۄقطہٕ، تتھ سُہ ہٮ۪کو تمہِ ساتہٕ پتہٕ بیٚیہِ وضاحت کٔرِتھ۔ مگر ادبہٕ کِس بارس منٛز چھُ یاد تھاوُن کہِ لوٗکھ چھِ ترٛٮ۪ن قٕسمن منٛز گٔمٕتۍ تقسیٖم۔ گۄڈٕنیُک قٕسم چھُ، سُہ گوٚو اہلِ تفریٖطن ہُنٛد قٕسم۔ تفریٖط وٲلۍ گٔے تِم، یِمن نِش نہٕ ادبا ودبا چھُ کِہیٖنۍ۔ مطلب، بعضے وٕچھِو تُہۍ، یہِ آسہِ، 2 رۄپین ہُنٛد مسلہٕ آسہِ ٹوٹل، دَپہِ نبیَس پتھ صلی اللہ علیہ وسلم۔ نیٚچوِس سُنٛد وۄنۍ غیر اللہ قسم چھِ شرک یا کفر، سُہ چھُ تُہۍ زانان۔ تِموٕے رسول صلی اللہ علیہ وسلم فرمو کہِ "من حلف بغیر اللہ فقد کفر او اشرک"۔ ییٚمۍ اللہ تعالیٰ ہَس ورٲے کٲنٛسہِ ہُنٛد قسم ہوو، تٔمۍ کوٚر کفر یا شرک۔ اَمہِ پتہٕ اگر اکھ اِنسان وۄنۍ دُنیاہَس منٛز جہالتٕکۍ یِم قسم ہاوٲنی چھُ، شرکیاتٕکۍ تہٕ کفریاتٕکۍ قسم ہاوٲنی چھُ، توتہِ تَتھ حظ تُہۍ وٕچھِو پانَے، اگر أمِس نیٚچوِ سُنٛد قسم آسہِ ہاوُن، گۄڈٕ وٕچھِو تُہۍ یہِ کَتھ پٮ۪ٹھ ہاوِ۔ پَتہٕ چھُ سُہ بعضے وَنان، اگر وۄنۍ نیٚچوِ سُنٛد قسم، پَتہٕ بوزٮ۪س نہٕ کانٛہہ، کَرٮ۪س نہٕ پَژھ، دَپٮ۪س، "ہے، ژےٚ ہوومے مےٚ یہِ ژےٚ۔" اَمہِ پَتہٕ بعضے بَنان یِہوٚے زِندگی پٮ۪ٹھ تٔمۍ سٕنٛدِ خٲطرٕ پنٛنِس سٹینڈٕچ بُنیاد، کہِ مےٚ ہوومے ژےٚ نیٚچوِ سُنٛد قسم، ژےٚ کٔرٕتھ نہٕ پَژھٕے۔ تہٕ یہِ گوٚو بَڑٮ۪ن رقمَن خٲطرٕ نیٚچوِ سُنٛد قسم۔ تہٕ رۄپَے، 2 رۄپیہِ، 4 رۄپیہِ خٲطرٕ گوٚو نبیَس پَتھ صلی اللہ علیہ وسلم۔ نبیَس پَتھ یُتھُے تُہۍ بوزان چھِو، باسان چھُ یہِ کیٛاہ نبیَس پَتھ؟ اگر یِتھ پٲٹھۍ کانٛہہ وَنہِ، مطلب، مقدمس پتھ، مےٚ چھُنہٕ پتہ ییٚتٮ۪تھ ما آسہِ کانٛہہ زیُٹھ آسہِ تہٕ تَمہِ آیہِ۔ تہٕ بہرحال، بہٕ چھُس عرض کران یہِ چیٖز، یا پننِس مٲلِس پتھ، یا بٕڈِ ببس پتھ، یا یِتھ پٲٹھۍ وَنہِ کانٛہہ، یہِ کۭژاہ بے ادبی چھِ۔ بہٕ چھُس گۄڈٕ ناو ہٮ۪نٕچ کَتھ کران، بہٕ چھُس ناو ہٮ۪نٕچ کَتھ کران۔ کُس تامَتھ شاعر چھُ دَپان، اگر ستتھِ ساسہِ لَٹہِ بہٕ دُنہِچو عطرو سۭتۍ پَنُن ٲس چھَلہٕ، اَمہِ پَتہٕ ہٮ۪مہٕ بہٕ تِہُنٛد ناو، بہٕ چھُس سَمجھان وٕنہِ گوٚو نہٕ ادب اختیار کینٛہہ۔ یہِ چھِ اَکھ ہیٚچھنٕچ کَتھ آسان۔ مگر تَتھ بجایہِ چھِو تُہۍ أسۍ وٕچھان کہِ بعضے چھِ آسان یورٕ تِژھ حرکت، تِژھ کٲم تہِ کَران، جٔجیٖر رٔٹِتھ چھِ آسان بعضے۔ أتی چھِ وَنان بعضے نبیَس پَتھ۔ زَن تہِ چھِ یہِ، مطلب، سُہ اَکھ معاملہٕ اَکھ، یہِ چھِ اہلِ تفریٖطَن ہُنٛد مسلہٕ۔ یعنی یِم زَن اَتھ بارَس منٛز جاہِل ٹھہرے، یِمَن نہٕ کانٛہہ ادب سمجھ آو رسول اکرم صلی اللہ علیہ وسلم۔ یِتھَے پٲٹھۍ چھِ تَتھ منٛز سۄ جماعت تہِ شٲمِل، یِمَن تُہۍ یورٕ ؤنِو، یہِ حظ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوُن۔ اورٕ وَنان تِم تیُتھ کلامہ، مطلب، یا تہٕ وَنان، نہ حظ، سون امام چھُنہ یِتھ پٲٹھۍ، سون مسلک چھُنہ یِتھ پٲٹھۍ، سٲنۍ مُرشِدَن ووٚن نہ یِتھ پٲٹھۍ۔ گوٚو، یہِ چھُ تولان برابر، نعوذ باللہ۔ بلکہِ بعضے چھِ یہِ سمجھان پننہِ کرنہٕ سۭتۍ کہِ زن تہِ چھُ رسول صلی اللہ علیہ وسلم ہلکہٕ بمقابلے تہِ سُہ، ییٚمۍ سٕنٛز یہِ ریفرنس دِوان چھُ۔ یہِ چھِ بیٛاکھ بٔڑ بارٕ بے ادبی کہِ رسول اللہ صلی اللہ علیہ وسلم ذِکِر کرنہٕ بعد کرِ کانٛہہ اِنسان یورٕ کٲنٛسہِ ہُنٛد پیش کہِ نہ فلٲنۍ، سُہ، یہِ چھُ گۄڈٕنیتھٕے ہُہ ژٕے زدس منٛز یِوان، لا تقدموا بین یدی اللہ ورسولہ۔ اس لیے یہِ چھِ اہلِ تفریٖطن ہُنٛد، تِم چھِ بڑٕ جاہل اتھ معاملس منٛز، بلکہِ چھِ تِم بعضے کانٛہہ تِژھ کتھ تہِ کران، مطلب، رسول صلی اللہ علیہ وسلم سٕنٛدِس شانس منٛز، یُس زن انسانس پزِ زانُن، انتہٲیی احتیاط کرُن۔ تَمہِ لحاظہٕ وٕچھُن گۄڈٕ علماء کِتھ پٲٹھۍ چھِ کران۔ یہِ چھُنہٕ کانٛہہ اِنسان کَرِ جہل، پَتہٕ لاگو أسۍ یورٕ تہِ جہل کَرُن، کَرو تِژھ کانٛہہ یۄس زَن نعوذ باللہ گُستٲخی ٹھہرِ، سُہ چھُ اَسہِ حرام۔ أسۍ کیٛازِ کَرو کٲنٛسہِ ہٕنٛدِس ناراضگی منٛز حرامُک ارتکاب؟ دوٚیِم چھُ یُس زَن اہلِ افراطن ہُنٛد، اہلِ افراطن ہُنٛد چھُ تۄہہِ پَتہ، تِمو واتنٲے رسول صلی اللہ علیہ وسلم احدس تہٕ احمدس چھےٚ میٖمٕچ فرق، تہٕ یُتھ نہٕ تھاوَکھ خلل یقیٖنَس منٛز۔ تۄہہِ چھُو پَیی تِمو کوٚت واتنوو۔ تِمو واتنوو یہِ چیٖز کہِ عرشَس پٮ۪ٹھ چھِ تِمَے بِہِتھ۔ تہٕ اللہ تعالیٰ چھُ سٲرسٕے اورٕ یورٕ، یعنی تِہِنٛدِ حساب۔ تہٕ مگر ہُم چھِ بِہِتھ عرشَس پٮ۪ٹھ۔ سُہ گوٚو اہلِ افراطن ہٕنٛز جماعت، یِمو غلو کوٚر، یَتھ غلوَس منع اوس کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یُس اہلِ اعتدالن ہٕنٛز وَتھ چھِ، اہلِ اعتدالن ہُنٛد چھُ الحمدللہ، یُس رسول صلی اللہ علیہ وسلم ہیٚچھنوو گۄڈٕ قرآنِ مجیدن کہِ تُہۍ کیٛاہ فرمٲیِو، "قل انما انا بشر مثلکم یوحی الی"۔ گۄڈٕ کٔرِو بشریتُک اعلان، اَمہِ پتہٕ کٔرِو صاحبِ وحی آسنُک اعلان۔ بشریت چھِ تِہٕنٛز بشری شان سمجھاوان، صاحبِ وحی چھُ تِہُنٛد اعلیٰ مقام سمجھاوان۔ یِتھَے پٲٹھۍ چھُ حدیث مبارک، "انما انا عبد فقولوا عبد اللہ ورسولہ"، بہٕ چھُس گۄڈٕ بندٕ، پتہٕ چھُس رسول۔ گوٚو اَکہِ طرفہٕ عبدیت، بیٚیہِ طرفہٕ رسالت۔ یِم زٕ جمع کرٕنۍ، یِہوٚے چھِ اعتدالٕچ وَتھ آسان، یِہوٚے چھُ ادب رسول اکرم صلی اللہ علیہ وسلم کِس بارس منٛز۔ تہٕ اس لیے اتھ منٛز تہِ گژھِ انسان آسُن حساس۔ ادب چھِ اکھ ذمہٕ دٲری اکھ، یہِ چھُ ایٖمانُک اکھ تقاضا اکھ۔ یہِ چھُ بیٚیہِ بڑٕ پیچیدٕ تہٕ نازُک مسلہٕ۔ انسان اگر معموٗلی غفلت اتھ منٛز کرِ، تٔمۍ سُنٛد ہیٚکہِ ایٖمانٕے گٔژھِتھ اتھٕ، سُہ ہیٚکہِ زندیٖقن، کُفارن سۭتۍ گٔژھِتھ شٲمِل۔ اتھ منٛز چھُ بڑٕ انسانس انتہٲیی درجٕچ احتیاطٕچ ضروٗرت۔ اللہ تعالیٰ ہس منٛگو أسۍ سُہ دِیِن اَسہِ رسول اکرم صلی اللہ علیہ وسلم ہُنٛد ادب حقیٖقی معنن منٛز زاننُک توفیٖق، بیٚیہِ تَمِکۍ عملی تقاضہٕ پوٗرٕ کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ یِم لوٗکھ حجراتو پٔتمہِ طرفہٕ چھِ نعت دِوان، تِمو منٛز چھِنہٕ اکثر سمجھان۔ اتھ منٛز کٔمِس صحابی سُنٛد آو ذِکِر کرنہٕ، ییٚمِس متعلق وننہٕ یِوان چھُ، یہِ چھُ أمۍ سٕے متعلق، تہٕ سُہ ناو ؤنۍتو، اَتھٕ تُلۍتو تھوٚد۔ اَتھٕ تُلِو تھوٚد، یُتھ زَن یہِ فِکرِ تَرِ کہِ یہِ کٔمِس روٗد یاد یہِ ناو، یَتھ اَسہِ زٕ ژور دۄہ گٔے وَنان تہٕ وَنان۔ تَلہٕ حظ، تُہۍ ؤنِو توتہِ۔ تُہۍ، یِم پَتھ کُن چھِو۔ ؤلِو۔ جزاكم الله خيرا۔ السلام عليكم ورحمة الله وبركاته۔